اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ پیارے بچو، یِتھ کٔنۍ زَن تۄہہِ پتہ چھِ کہِ أسۍ چھِ پننہِ اردو کِتابہِ ہُنٛد سبق گیہوں کا دانہ پران۔ راتھ پریو اَسہِ ییٚکیٛاہ یوٚتامَتھ پیج نمبر 44 پٮ۪ٹھ۔ آز پکو أسۍ انشاءاللہ اَتہِ پٮ۪ٹھ برٛونٛہہ کُن۔ راجا نے پوچھا، راجاہن ووٚن، کس ووٚنُن؟ تٔمِس بٕڈس، یُس زن ہُمو دۄیو بٕڈو منٛز أکِس مول اوس، بیٚکِس اوس بٕڈِبب۔ بڑے دادا، کیا آپ بتا سکتے ہیں، کیٛاہ ژٕ ہٮ۪ککھا ؤنِتھ کہِ ایسا گیہوں کب اور کہاں ہوتا تھا؟ یُتھ یُس یہِ کٕنٕک چھُ، یہِ کَتہِ اوس آسان تہٕ کب اور کیسے، یہِ ایسا گیہوں کب اور کہاں ہوتا تھا؟ یہِ گیہوں کَتہِ تہٕ کِتھ پٲٹھۍ اوس آسان؟ کسان بولا، یُس یہِ بٕڈٕ کسان اوس، زٔمیٖندار، ییٚمِس ہسا ووٚننَس، مہاراج، میرے زمانے میں ایسا گیہوں ہر جگہ ملتا تھا۔ یُس میون زمانہٕ اوس، تَتھ منٛز اوس یہِ کٕنٕک پرٛٮ۪تھ جایہِ دٔستیاب، پرٛٮ۪تھ جایہِ اوس یہِ میلان۔ اور بویا جاتا تھا، اور بویا جاتا تھا، بیٚیہِ اوس یہِ بویا جاتا، بویا گوٚو وَوُن، بویا جاتا تھا، بیٚیہِ اوس یِوان یہِ وَونہٕ۔ میں نے اپنی جوانی میں ایسا گیہوں بویا بھی ہے اور کھایا بھی ہے۔ مےٚ چھِ پننہِ جوٲنی منٛز یہِ کٕنٕک ووٚومُت تہِ، پتہٕ لوٚنمُت تہِ، پتہٕ کھیوٚمُت تہِ۔ راجا نے پوچھا، بڑے دادا، کیا ایسا گیہوں بازار میں بکتا تھا؟ کیٛاہ یہِ کٕنٕک اوسا بازارَس منٛز، بازرٕ اوسا یہِ ایویلیبل یہِ کٕنٕک؟ تُہۍ ٲسوا کٕنان یہِ، تُہۍ ٲسوا یا مٔلۍ ہٮ۪وان؟ کسان نے جواب دیا، سرکار، ہمارے زمانے میں کوئی بھی اناج بیچنے کا گناہ نہیں کرتا تھا، نہ کرتا تھا۔ سٲنِس زمانَس منٛز اوس نہٕ کٕہٕنۍ اناج کٕننُک گۄناہ کران۔ ہم میں سے کوئی بھی پیسے کا نام نہ جانتا تھا۔ اَسہِ اوس نہٕ پتہ کینٛہہ یہِ پونٛسہٕ وونٛسہٕ کیٛاہ گوٚو۔ نہ اوس سٲنِس، ہر ایک کے پاس اپنی ضرورت کے مطابق گیہوں ہوتا تھا۔ پرٛٮ۪تھ کٲنٛسہِ اوس پننہِ ضروٗرت مُطٲبِق کٕنٕک آسان گرے۔ اَمہِ پتہٕ گوٚو پیج نمبر 45 پٮ۪ٹھ۔ یہ سن کر راجا نے پھر پوچھا، یہِ بوٗزِتھ ہسا ووٚنُس راجاہن، أمۍ بادشاہن ووٚنُس بیٚیہِ، بڑے میاں، یہ بتائیے کہ ایسا گیہوں آپ کی زمین میں بوتے تھے اور آپ کے کھیت کہاں تھے؟ ووٚننَس، یہِ کٕنٕک کَتھ زٔمیٖنَس منٛز ٲسِو تُہۍ وَوان تہٕ تُہٕنٛدۍ یِم ہسا ڈوٗرۍ، تُہٕنٛدۍ یِم کھیت، یِم کَتہِ آسہٕ آسان؟ اس پر بوڑھے دادا نے کہا، بٔڑ زٔمیٖندار ہسا ووٚتھُس تہٕ ووٚننَس، ہمارے کھیت اتنے بڑے تھے جتنی خدا کی زمین۔ سٲنۍ کھیت ٲسۍ تیٖژاہ بٔڑ آسان، ییٖژاہ خۄداے سٕنٛز زٔمیٖن چھِ۔ جہاں جہاں، جہاں جہاں میں ہل چلا جوتتا تھا، جہاں جہاں میں ہل جوتتا تھا، وہ میرا کھیت تھا۔ یَپٲرۍ یَپٲرۍ بہٕ زٔمیٖن ہٮ۪کہٕ ہا وٲیِتھ، سُہ زٔمیٖن ٲس میٛٲنۍ آسان۔ اس زمانے میں کوئی نہ کہتا تھا کہ یہ زمین میری ہے۔ تَمہِ دۄہ اوس نہٕ وَنان کٕہٕنۍ، یہِ زٔمیٖن چھِ میٛٲنۍ۔ انسان اپنے ہاتھوں سے کام کیے بغیر کسی چیز کو اپنا نہیں کہتا تھا۔ اِنسان ییٖتِس کالَس نہٕ پنٛنہِ اَتھو کینٛہہ کٲم کَرِ ہے، توٚتامَتھ اوس نہٕ وَنان، ہٮ۪کان سُہ ؤنِتھ کینٛہہ، یہِ زٔمیٖن چھِ یہِ میٛٲنۍ۔ راجا نے کچھ سوچا اور پھر کہا، راجاہن سوٗنٛچ تھوڑا تہٕ ووٚنُن بیٚیہِ بٔڑس کُن، بڑے دادا، مگر ہم اس زمانے میں اتنا بڑا گیہوں کیوں نہیں پیدا کر سکتے؟ ووٚننَس، دادا، أسۍ کیٛازِ چھِنہٕ وٕنکیٚنَس ہٮ۪کان یوٗتاہ بوٚڑ کٕنٕک وۄپدٲیِتھ؟ یوٗتاہ بوٚڑ کٕنٕک، اَمِچ پیداوار کیٛازِ چھِنہٕ أسۍ ہٮ۪کان کٔرِتھ؟ دوسرے یہ کہ آپ کا پوتا تو دو لاٹھیوں کا سہارا لیتا ہوا آیا۔ وۄنۍ یُس سُہ چون نیٚچوٗ، سُہ نیٚچوٗ چھُ، یہِ ہسا آو دۄن لورٮ۪ن پٮ۪ٹھ۔ لیکن آپ کسی سہارے کے، بغیر کسی سہارے کے چلتے ہیں اور آپ کی صحت اتنی اچھی ہے۔ ووٚننَس، چون یُس زَن یہِ نیٚچوٗ سُنٛد نیٚچوٗ چھُ، یہِ ہسا آو دۄن لورٮ۪ن پٮ۪ٹھ ڈَکھوان ڈَکھوان۔ لیکن ژےٚ چھُے نہٕ لوٗر ڈَکھوٕنۍ، اَتھ کیٛاہ وجہ چھُ؟ بوڑھا کسان بولا، بوٚڑ کِسان، یُس بٔڑ کِسان اوس، أمۍ ہسا ووٚن، سرکار، اتنا بڑا گیہوں اب نہیں اگتا۔ یوٗتاہ بوٚڑ کٕنٕک ہیٚکہِ نہٕ آز وۄپدِتھ کینٛہہ۔ وجہ یہ ہے کہ آج کا انسان اپنی کمائی پر مطمئن نہیں ہے۔ آز چھُنہٕ اِنسان پننہِ کمایہِ پٮ۪ٹھ مطمئن کینٛہہ، بلکہ اپنے پڑوسی کی دولت کی طرف لالچی ہوئی نظر سے دیکھتا ہے۔ لیکن أمِس ہسا چھُ پننٮ۪ن ہمساین ہُنٛد اَزروُن، یہِ چھُ وٕچھان یِمن چھُ زیادٕ، مےٚ چھُ کم، توے ہسا چھِ برکت گٔمٕژ کم۔ اس وقت ہر انسان خدا پر ایمان رکھتا تھا۔ تَمہِ وقتہٕ، سانہِ وقتہٕ ہسا اوس پرٛٮ۪تھ کٲنٛسہِ خۄدایَس پٮ۪ٹھ ایمان۔ اور اپنی محنت پر بھروسہ کرتا تھا۔ بیٚیہِ اوس پننِس محنتس منٛز، أسۍ ٲسۍ پننِس محنتس پٮ۪ٹھ تَمہِ دۄہ بھروسہٕ کران۔ اسی لیے اس کا بویا ہوا گیہوں اتنا بڑا تھا اور اس کی صحت بھی اچھی تھی۔ توے ہسا اوس سون کٕنٕک واریاہ بوٚڑ آسان تہٕ توے چھُ میون صحت تہِ اصل۔ آز گوٚو یُتُے، یہِ مۄکلو آز اَسہِ پٔرِتھ۔ انشاء اللہ اَتہِ پٮ۪ٹھ برونٛہہ کُن پَرو أسۍ صُبحَس۔ اَتھ دیٖزیو تعلیٖم 5 چھِ، اَمیُک فُل پیج لیکھزیو کاپی پٮ۪ٹھ۔ بِہِو خۄدایَس حوالہٕ۔ السلام علیکم۔